السلام علیکم۔ أسۍ چھِ وٕنکیٚس کاکہٕ پور مین بازرَس نِش۔ بُتھِ یُس یہِ گیٹ چھُ، یہِ چھُ بلاک آفِس۔ ییٚمہِ پَتہٕ چھُ آرکولوجِک اَکھ سایٹ یِوان، یَتھ کھنڈرات تہِ وَنان چھِ أسۍ ییٚتہِ، پانڈو کَنہِ، پانڈو لَرِ۔ اَسہِ کٔر واریاہ گُزٲرِش یَتھ کاکہٕ پورَس کٔرِو سا میکڈم سٲرسٕے۔ بیک ٹُو وِلیج پروگرام یِم زٕ کرنہٕ آیہِ، تَتھ منٛز آو وَننہٕ کہِ کاکہٕ پورَس کَرو أسۍ فٔسٹ پرٛیارٹی پٮ۪ٹھ یہِ میکڈمایزیشن 2020س منٛز۔ یِم پَتھ کُن یِم بیک ٹُو وِلیج زٕ پروگرام گٔے۔ ییٚلہِ زَن أسۍ وٕنکیٚن باقٕے علاقَن وٕچھان، تِمَن منٛز چھُ میکڈمایزیشن چَلان، مگر کاکہٕ پورَس کیٛاہ یہِ پرٛابلِم گژھان، ییٚتہِ چھِنہٕ یہِ کَران کِہیٖنۍ۔ یہِ چھُ کاکہٕ پورہ مین۔ اَمہِ پَتہٕ چھُ سٹارٹ گژھان یہِ بلاک روڈ۔ ییٚتہِ پٮ۪ٹھ چھُنہٕ یَتھ میکڈم کاکہٕ پور اَندَر کِہیٖنۍ۔ أسۍ ہاوو تۄہہِ آستان شریٖفَس تام، بیٚیہِ یُس یہِ کھنڈرات ییٚتٮ۪ن چھُ، یَتھ آرکولوجِک سایٹ تہِ وَنان، سُہ تہِ ہاوو تۄہہِ أسۍ۔ یہِ چھُ بُتھِ اَندَر بستی گژھان سٹارٹ، بُتھِ چھُ لیلار کٔدلَس سۭتۍ تہِ رَلان۔ یہِ چھُ یَتھ کاکہٕ پورہ آرکولوجِک یِوان ییٚمہِ پَتہٕ، بیٚیہِ آستان شریٖف، مسجد شریٖف۔ یِم چھِ کاکہٕ پورٕکۍ أنٛدروٗنی سڑکہٕ۔ اَسہِ چھِ یہِ کَتھ کَرٕنۍ کہِ یُس کاکہٕ پورَس أنٛدروٗنی سڑکَن دوٚپُکھ بیک ٹُو وِلیج پروگرامَس منٛز أسۍ ہسا کَرو میکڈم یَتھ کاکہٕ پورَس، مگر وٕنیُک تام تہِ آو نہٕ کاکہٕ پورَس کِہیٖنۍ تہِ کَرنہٕ۔ یہِ چھِ کاکہٕ پورَس یہِ اَکھ سایٹ، یور چھِ ٹوٗرِسٹ تہِ یِوان، وۄنۍ چھِ حالت خراب، وۄنۍ چھِنہٕ یور یِوان کینٛہہ۔ یہِ چھُ بُتھِ آستان شریٖف، مسجد شریٖف، بُتھِ چھِ یَتھ وقف بورڈُک سکوٗل۔ بیک ٹُو وِلیج پروگرامَس منٛز آو وَننہٕ، أسۍ ہسا کَرو کاکہٕ پورَس میکڈم فٔسٹ پرٛیارٹی پٮ۪ٹھ۔ 2020 تہِ ہیوٚتُن مۄکلُن، مگر یَتھ چھِنہٕ یِوان کَرنہٕ کینٛہہ۔ باقیَن علاقَن گوٚو میکڈم تمام سڑکَن۔ یہِ چھِ آرکولوجِک سایٹ۔ أسۍ چھِ وَنان سرکارَس، یَتھ کاکہٕ پورَس کیٛازِ چھُنہٕ میکڈم گژھان؟ یِہوٚے چھِ سٲنۍ آواز باقٕے سرکارَس تام۔ سٲنۍ آواز گژھِ سرکارَس تام واتناوٕنۍ، یُس یہِ بیک ٹُو وِلیج پروگرامَس منٛز یِمو اَسہِ وعدٕ کٔرۍ، أسۍ ہسا کَرو کاکہٕ پورَس میکڈم۔ یہِ چھُ مسجد شریٖف ییٚتٮ۪ن مین، ییٚتٮ۪ن چھِ أسۍ۔ بچوں نے مجھے تنگ کیا تو یہ مجھے شاید بات کرنے نہیں دیں گے، سکوٹر بند کرنا پڑے گا۔ یہِ چھُ آستان مسجد شریٖف، ییٚتٮ۪ن مہت بابا ریٖشی آستان شریٖف تہِ چھُ ییٚتٮ۪ن۔ یہِ چھُ آستان مسجد شریٖف حظ ییٚتٮ۪ن۔ ہمیں راستہ دکھانا ہے باقی لوگوں کو کہ یہِ چھُ کاکہٕ پور، اَسہِ چھُ وعدٕ یِوان کرنہٕ، أسۍ ہسا کرو کاکہٕ پورَس میکڈم، مگر میکڈم چھُنہٕ یِوان کِہیٖنۍ تہِ کرنہٕ۔ امید ہے کہ آج کی جو سرکار ہے وہ ضرور اس پر توجہ دے گا اور مطلب اس کاکا پورہ کو بھی میکڈمائزیشن کیا جائے گا۔ یہ بچے ہمارے پیچھے آ رہے کہ یہ کہہ رہے کہ ہمیں بھی اٹھاؤ۔ امید ہے کہ ہماری بات سرکار تک پہنچ جائے گی۔ کاکا پورہ کو میکڈمائزیشن نہیں کیا جا رہا۔